توہیٖن کرِ، یہِ زٲنِتھ کہِ مےٚ گژھِ نہٕ توہیٖن، سُہ چھُ قابل۔ یہِ چھُنہٕ امام خمینی وَنان۔ تُہۍ چھِو نیٚبرٕ کَنہِ اَسہِ آیس کرٛیٖم۔ آیس کرٛیٖم کھیٚنۍ چھا حرام؟ ما چھُ۔ تۄہہِ تہِ چھُ، مےٚ تہِ چھُ۔ ییٚلہِ تۄہہِ مُباح چھُ، مےٚ کیٛازِ چھُ؟ امام خمینی فرماوان، مُلبس گژھِ، یعنی یہِ لباس، یہِ عبایہ سوٗٹ، ژےٚ چھی حرام تِم کامہِ یِم مُباح چھِ باقی۔ کیٛازِ؟ چوٗنٛکہِ ژےٚ چھی لباس۔ لُکھ وَنن نہٕ یہِ کوٚر سید آے، لُکھ وَنن یہِ کوٚر روحانیت۔ ڈاکٹر چھُ کٲنٛسہِ، اوس تشخیٖص گوٚو غلط، یہِ گوٚو زیادٕ بٮ۪مار یا موٗد۔ سٲری کٔمِس رَٹان؟ أمِس ڈاکٹر۔ یِم ڈاکٹر چھِ، ڈاکٹر کیٛاہ چھُ، کُس کیٛاہ چھُ، مول مےٚ نیٚچوٗ۔ ڈاکٹری چھا کانٛہہ مانان خلاف گژھان؟ امام خمینی وَنہِ، تھٲیِو یاد، لُکن منٛز چھُ یی۔ وۄنۍ گژھِ ہا روحانیت یہِ ٲس بدنام، یہِ چھُ اسلام بدنام گژھان۔ لہذا کٔرِو یَس۔ اَسہِ چھُ کربلاہَس منٛز یِم شمر تہٕ أمۍ سٕنٛدۍ ساتھی چھِ یِوان ناسزا پران سید الشہداء۔ ناسزا۔ أسۍ کوکُن چھِ؟ یہِ اُستاد چھُنہ یی وَنان۔ یہِ چھُنہ یی وَنان، خۄدا را، خۄدا را، وٕچھتو کربلاہَس منٛز کیٛاہ چھُ سید الشہداء پانہٕ انجام دِوان، کیٛاہ چھُ عمر سعدٕنۍ لشکر کران؟ تِم کٔرتو یہِ عمر سعدٕنۍ لشکر چھِ کران۔ لیکھ توہیٖن یہِ کُس چھُ کران؟ چھِ امام حسین کران۔ کلام امام حسین بوٗزِو۔ ٲخری وقتس تام امام حسین ووٚن، یا ابا عبداللہ، تھوٚکُکھ نا ماز پٲٹھۍ۔ وۄنۍ پتہ چھُ کٲنٛسہِ ما گژھِ۔ أسۍ کتہِ، أسۍ کوٚت وٲتۍ؟ تُہۍ مٲنِو یا نہ مٲنِو، تُہۍ اتھ ساس کملہٕ پٮ۪ٹھ ترٲیِو، یہِ چھُنہٕ سُہ دُنیا یُس آز برونٛٹھ تُہۍ مٲنِو۔ بابا، یہِ چھِ حقیٖقت۔ یِم چھِنہٕ مےٚ تِم برونٛٹھ کَنہِ، یِم میٲنِس مٲلِس برونٛٹھ کَنہِ ٲسۍ۔ اتھ کُس راکٹ ساینس چھُ لگان سمجھن؟ تقاضہٕ زمانٕکۍ بدلے، سورُے کینٛہہ بدلے۔ تۄہہِ چھُو ضروٗری تشریح و تبیین و تفصیل عاشوراہس کرُن طبقِ زمان، نتہٕ پرٛژھوٕے نہٕ کانٛہہ۔ یِم چھِ تشنہٕ، یِم کُنہِ کُنہِ جایہِ چھِنہ گژھان، یِم چھِ تشنہٕ۔ یِم چھِنہٕ مُریٖد کینٛہہ۔ یِم چھِ تشنہٕ، یِم چھِ دَپان أسۍ بوزو کُنہِ جایہِ۔ مےٚ کوٚر پٔتمہِ لٹہِ تہِ عرض، یِم انسان شامن بیٚہن، موبایل رٹن، علی رضا پناہیان بوزن، استاد جواد نقوی بوزن، تِہنٛز سٹینڈارڈ چھِ کتہِ؟ تِہنٛز سماعتٕچ لیول کتہِ چھِ؟ دِیِو تۄہہِ آسن برونٛٹھ کنہِ حٲضِر۔ دِیِو نہٕ، یِم گژھن نہٕ کُنہِ جایہِ۔ پرابلم کیٛاہ؟ مسلہٕ چھُ یی۔ یزید چھُ دپان، میون ؤنِو، امام حسین پانٛژھ وقت۔ یُتھُے چھُ، مسلہٕ چھُ یُتھُے۔ نہ پزِ تۄہہِ عزادارن کٲنٛسہِ ہٕنٛز توہیٖن کرٕنۍ۔ یہِ چھُ گۄناہ۔ یہِ چھُنہٕ صحیح۔ یِم چھِ علماء، یہِ چھُ تاج صٲب۔ یِم ونن، یِم اگر روب تہِ کرن، یِم اگر غلط تہِ کرن، یِم چھِ بُزرگ۔ احترام تھاوُن، بے احترٲمی نہٕ قطعاً۔ قطعاً۔ تۄہہِ چھُ حجت سُے یہِ تُہۍ سمجھان چھِو۔ بیٛاکھ کیٛاہ چھُ وَنان؟ سُہ چھُ حجت سُے یہِ تُہۍ سمجھان۔ پیام امام حسین، وبذل مهجته، وبذل مهجته فيك ليستنقذ عبادك من الجهالة وحيرة۔ بار الہا، بہٕ چھُس آمُت تٔمِس سلام کرنہِ، بہٕ چھُس آمُت تٔمۍ سٕنٛدِ قبرِ زیارت کرنہِ، بہٕ چھُس آمُت تٔمِس شہیٖد سٕنٛدِ مزارس پٮ۪ٹھ، ییٚمۍ پنُن خوٗن دیُت، خوٗن دیُت سۄ رسالت قٲیِم کرنہٕ خٲطرٕ یۄس بٔڈِ ببن ٲسٕس۔ أمۍ دیُت جانہِ فاطمس خوٗن پنُن، پننٮ۪ن اولادن، پننٮ۪ن اصحابن، کمہِ خٲطرٕ؟ لِیَسْتَنْقِذَ عِبَادَکَ، چانٮ۪ن بندن، چانٮ۪ن بندن، نہ مسلمانن، شیعن، چانٮ۪ن بندن، یِم انسان آسن، چٲنۍ بندٕ آسن، خوٗن دیُتُن امہِ خٲطرٕ یِمن چانٮ۪ن بندن کڑِ گمرٲہی تہٕ جہالت۔ اربعین چھِ علمٕچ علم گژھان بُلند۔ اربعینُک دۄہ چھُ آگٲہی ہٕنٛز علم بُلند گژھان۔ اربعین چھُ شعارِ بیدٲری۔ اربعین چھُ انسان روح تازٕ کران۔ وبدل مهجته فيك۔ یہِ سید الشہداء، ییٚمِس بہٕ کٔشیٖرِ پٮ۪ٹھ درٛاس، ووتُس کربلا، نجفہٕ پٮ۪ٹھ پیدل پٔکِم، کھۄرن بستہٕ کھسان۔ ساسن منٛز مُشکِلات آو، مگر تمنا اوسُم کہِ وُہمہِ گژھِ آسُن مرقدِ مطہرِ سید الشہداء۔ بہٕ چھُس آمُت، بہٕ زانن یہِ کُس۔ بہٕ چھُس نہٕ بے زٲنۍ، بہٕ چھُس آمُت، مےٚ چھِ پتہ أمِس مقصد کیٛاہ اوس۔ بہٕ چھُس آمُت تتھ مقصدس آز بیعت کرنہِ، یُس چانیو رسوٗلو 124,000 پیغمبرو، یُس یوٚژھ دشمنانِ دیٖنو ختم کرُن۔ بہٕ چھُس آمُت یہِ وننہِ، یا ابا عبداللہ، چٲنۍ علم چھِ آز تہِ تھوٚز۔ ولو چھُ کہِ عباس سُنٛد مزار چھُ کربلاہس۔ چٲنۍ علم چھِ آز تہِ تھوٚز۔ بہٕ چھُس آمُت آز علم کرنہِ۔ بہٕ چھُس آمُت آز پیغام رساونہِ۔ بہٕ چھُس آمُت آز جناب زینب کبریٰ سُنٛد رول ادا کرنہِ۔ بہٕ چھُس آمُت جناب سکینہ سُنٛد رول ادا کرنہِ۔ بہٕ چھُس آمُت۔ بہٕ چھُس آمُت، مےٚ چھِ پتہ ییٚتہِ کیٛاہ گوٚو۔ بہٕ چھُس کربلا آمُت تاکہِ بہٕ واتہٕ نزدیٖک تتھ جایہِ، ییٚتنس تاریٖخُک دِل دھڑکان چھُ۔ بہٕ چھُس آمُت تتنس انرجی حٲصِل کرنہِ، بہٕ چھُس آمُت تتنس قدرت حٲصِل کرنہِ، ییٚتنس آز برونٛٹھ 1400 ؤری گُمان آو کرنہٕ، یہِ انسٲنیتُک خوٗن آو دفن کرنہٕ۔ بہٕ چھُس آمُت تتنس چیٚنہِ کھیٚنہِ، یُس مےٚ زِندٕ کرِ، بہٕ چھُس آمُت زندگی رٹنہِ۔ زیارت اربعین یعنی نٔو زندگی۔ بہٕ چھُس آمُت چونکہ مےٚ چھِ پتہ، بہٕ درٛاس کربلا منٛز سۄے علم۔ بہٕ پھٲلاو علم، بہٕ کرٕ دوٗر جہالت، بہٕ پھٲلاو شعوٗر، بہٕ پھٲلاو بیدٲری۔ کۭژاہ ذمہٕ دٲری چھِ وۄنۍ یِمن زائرین کربلا؟ کۭژاہ ذمہٕ دٲری چھِ یِمن اربعینن دوٚیِم ترٛاے کرُن؟ کیٛازِ یِمو چھِ زیارت کٔرمٕژ، یِم چھِ آمٕتۍ اَمے آیہِ یور کیٛاہ کرنہِ؟ آز ما چھُ عاشوٗرا؟ گرن منٛز بِہِتھ آیہِ کیٛاہ کرنہِ؟ یِم آیہِ آلو بوزنہِ۔ قبرِ منٛز گوٚو سزایا، وۄنۍ چھُس بہٕ تنہٲیی۔ اِنسان دوٚپ، چھا امام سُنٛد روزِ تنہا ٲسۍ دَپو گرن؟ یہِ اِنسانن کٔر حرکت۔ آز چھُ اِنسٲنی حرکتُک دور۔ یُس یہِ وٕچھان چھُ، یہِ چھُ حقیٖقتاً آز چھُ یقیٖن یہِ کہِ امام حسین چھُ امام اِنسٲنی۔ آز سٲری، سٲری۔ یہِ چھُ سُہ قٲیِد، یہِ چھُ سُہ قٲیِد یُس برونٛٹھ برونٛٹھ پکان چھُ، خطرٕ پانس پٮ۪ٹھ رٹان، اَسہِ چھُ پتہٕ پتہٕ پکُن۔ یہِ چھُنہٕ یِمن أڑۍ یِم قٲیِد چھِ وَنان، ہے، لُکھ پٔکِن برونٛٹھ برونٛٹھ، أسۍ چھِ پتہٕ پتہٕ۔ نہ، یِم چھِنہٕ سٲیِد کینٛہہ، یِم چھِ قٲیِد۔ امام حسین چھُس ہاوان اسلام کیٛاہ گوٚو۔ امیر المومنین علیہ الصلوۃ والسلام فرماوان، أسۍ چھِنہٕ کٲنٛسہِ حُکُم کران کُنہِ عبادتس پٮ۪ٹھ، تیٖتِس کالس ییٖتِس کالس نہٕ پانہٕ سُہ عبادت کرو۔ امام حسین چھُ دیٖنہٕ خٲطرٕ زندگی ہیٚچھناوان، دیٖنہٕ خٲطرٕ مرُن ہیٚچھناوان۔ نہ یِم تہِ ونان چھِ، گۄڈٕ چھُ پانہٕ کرُن۔ ییٚمہِ ساتہٕ برونٛٹھ برونٛٹھ گوٚو، آز کُس بیٚیہِ کران؟ سُہ کُس بے غیرت آسہِ، یُس دَپہِ، آز چھُ اربعین، آز ترٛاوو لحاف۔ کُس؟ تٔمۍ سٕے امام چھُ درٛامُت۔ آز ہے چھُ وعدٕ کرُن واپس تِمن یِم عاشورہ منٛز درٛاے۔ آز چھُ تِمن بیعت کرٕنۍ یِمن نہٕ خداین شہادت نصیب کوٚر۔ تِمن چھُ آز مکتب سید الشہداہس پٮ۪ٹھ بیعت۔ تِمن چھُ یُن یور، یِمن مجلسن منٛز، یِمن جاین چھِ شرکت کرٕنۍ، یِتھ کٔنۍ تَگہِ تِتھ کٔنۍ چھُ۔ یِم چھِ شعوٗر وٲلۍ، یِم چھِنہٕ بے شعوٗر کینٛہہ۔ یِمن چھُ شعوٗرن حُکُم کوٚرمُت، تُہُنٛد شعوٗرُک امام چھُ شہیٖد کربلاہس۔ تُہۍ ترٛٲیِو نہ سُہ، تُہۍ بِہِو گرن منٛز۔ تُہۍ مٔشرٲیِو نہ سُہ، تُہۍ بِہِو گرن منٛز۔ راتھ تام روٗدمُت، راتھ تام وٕچھمُت، عاشورہ تام ماتم کوٚرمُت۔ آز دٔپِو نہ، اَسہِ چھُ 40 یُن ترٛاوُن۔ یہِ چھُ آز تہِ۔ خۄدا تھٲیِن اَسہِ یہِ عزادٲری قبوٗل۔ خدا کٔرِن اَسہِ ببرکت سید شہداء معرفت دین عطا۔ ہمیشہِ گژھِ دُعا آسُن، خدایا اَسہِ کر ہدایت، اَسہِ کر ہدایت۔ ہدایت چھُ ضروٗری۔ اگر توسط سید الشہداء گٔے، تیٚلہِ چھُ اَسہِ دۄشوَے دُنیا انشاءاللہ آباد۔ اگر زمان چھُ سُہ، تۄہہِ چھُ ہاوُن۔ الحمدللہ، الحمدللہ، الحمدللہ۔ عزاداری امام حسین چھِنہٕ وٕنکیٚس شیعہ ییٚتہِ کران۔ اَتھ اکھ طبقہ چھُ وٕنکیٚس یِوان عزاداری امام حسین۔ کیٛازِ؟ چونکہ پیغام ووت۔ یِم نا آشنا نِش تِم گٔے۔ خوب، وۄنۍ چھِ تِم ژھانڈان کردار۔ تِہنٛز اُمید چھِ، تُہۍ عزادار یِم چھِو، تُہۍ مومنات مستورات یِم چھِو، تُہۍ مومن عزادار یِم چھِو، تُہۍ ہٲیِو وۄنۍ اَسہِ کردار۔ یِم آیہِ قبوٗل کرنہٕ، یِم بیٖٹھۍ آرام سان۔ سورُے گوٚو ٹھیٖک۔ ہے نہ حظ، عزادٲری چھَنہٕ نعوذ باللہ ہتھ کہِ حُرمت اصحابن کینٛہہ۔ عزادٲری چھَنہٕ کانٛہہ، عزادٲری چھِ اکھ اہلِ بیتن ہُنٛد اکھ مکتبہ یِوان ییٚتنَس، نظریہ یِوان ییٚتنَس پیش کرنہٕ، اسلام یِوان مکتب اہلِ بیت کہِ تناظر پیش کرنہٕ۔ یہِ چھُ بہتریٖن اکھ چیٖز، ییٚتنَس چھِ اَسہِ معرفت گژھان اصحاب کبارن ہٕنٛز تہِ، ییٚتنَس چھِ اَسہِ معرفت گژھان اہلِ بیت اطہارن ہٕنٛز۔ یہِ وننہٕ چھُ یِوان، تہِ چھُ، مگر دوٚیِم اُمید یۄس تِمن چھِ، کہِ یِم چھِ نسل باے نسل یتھ زیارت گاہس منٛز بیٖٹھمٕتۍ، زائرِ کربلا روٗدمٕتۍ، عزادارِ سید الشہداء۔ أسۍ چھِ نٔے یِم اور آمٕتۍ۔ یِمن نِش چھِ اُمید وۄنۍ کردارِ امام۔ یِتھ کٔنۍ بہٕ پرٛٮ۪تھ ساتہٕ ژینہٕ ؤنۍ دِوان چھُس، یِتھ کٔنۍ حالات چھِنہٕ ٹھیٖک، سمٲجی حالات چھِنہٕ ٹھیٖک۔ مےٚ ووت آغاز پٮ۪ٹھ وَنان، وَنان روزِ ییٖتِس کالَس یہِ کَتھ۔ تُہۍ عزادار، تُہۍ جلوٗسَن منٛز روٗزِو، تُہۍ مجلسَن منٛز روٗزِو، تُہۍ مرثیَن پٮ۪ٹھ تُلِو، یہِ ذِمہٕ دٲری چھُو تۄہہِ۔ اولین فرض چھُو یہِ تۄہہِ۔ اگر سماجَس منٛز کُنہِ تہِ طریٖقٕچ بُرٲیی چھِ، تُہۍ چھِو تِم، یِم آمٕتۍ چھِو عزادٲری کرنہِ، تٔمۍ سٕنٛز ییٚمہِ برونٛٹھ أريد أن آمر بالمعروف وأنهى عن چھُ تۄہہِ۔ بیٚیہِ کرٕ عرض، توہیٖن چھَنہٕ کرٕنۍ، توہیٖن چھَنہٕ کرٕنۍ۔ صبر چھُ کرُن۔ یُس مُلزِم آسہِ، تٔمِس چھُ سزا دیُن۔ آبروٗ ریزی چھَنہٕ کرٕنۍ۔ واریاہ مسٲیِل گٔے اوترٕ پٮ۪ٹھٕ۔ مےٚ چھُنہٕ ییٚتنَس تہِ بیان کرُن کینٛہہ۔ بہٕ کرٕ یہِ عرض، چوٗنٛکہِ تُہۍ چھِو عزادار سید الشہداء، تۄہہِ چھو اُمید۔ اکھ اُمید چھِ تۄہہِ نِش یِوان کرنہٕ، تُہُنٛد سماج آسہِ پاک پرٛٮ۪تھ کُنہِ غلاظت نِش۔ یہِ چھِ اُمید سٲری۔ مگر أسۍ چھِ لٲزم الخطا ہیوٚک، آیا غٲفِل روزان؟ نہ۔ اگر کُنہِ جایہِ غلطی چھِ، یہِ کرو۔ کانٛہہ وَنہِ، نہ سا، فلٲنۍ جایہِ چھِنہٕ، فلٲنۍ جایہِ چھَنہٕ کِہیٖنۍ، سۄ کَتھا چھَنہٕ۔ سُہ چھُ غٲفِل۔ یہِ چھُ پرٛٮ۪تھ کُنہِ جایہِ۔ یہِ موصوٗف چھُ وٕنکیٚس پرٛٮ۪تھ کُنہِ جایہِ۔ چاہے ڈرگسن ہٕنٛدِس صوٗرتس منٛز، چاہے جنسی بے لگٲمی چھُ۔ یہِ نسل آیندٕ عزادار سید الشہداء کِتھ کٔنۍ چھُ اَتھ درٛوت یِوان والنہٕ؟ یہِ گژھِ تۄہہِ پتہ آسُن۔ وٕنکیٚس چھُ کٔشیٖرِ منٛز موصوٗف وٲلۍ ڈرگس، اَتھ منٛز کُس چھُ مُبتلا؟ سون مُستقبل۔ أسۍ کٔمِس دِمو علمدار سٕنٛز حوالہٕ؟ أسۍ کٔمِس کرون حوالہٕ امام حسین سُنٛد جنازٕ؟ أسۍ کٔمِس کرو حوالہٕ جناب زہرا سُنٛد دٲرِتھ؟ اَسہِ چھا فیوٗچرٕچ ضمانت؟ اَسہِ کیٛاہ چھُ أنٛدۍ أنٛدۍ بیول وٕنکیٚس وَوان؟ ہُہ دُشمن کرِ پنٕنۍ کٲم، سٲنۍ کیٛاہ ذِمہٕ دٲری چھِ؟ اَسہِ چھُنہ اَتھ مُتعلِق کانٛہہ قدم تُلُن؟ اربعین یعنی آرمان تہٕ اہداف سید الشہداء پٮ۪ٹھ بیعت کرٕنۍ۔ امام حسین کیٛاہ فرماوان؟ مےٚ چھا حلالس کوٚرمُت حرام؟ مےٚ چھا حرامس کوٚرمُت حلال؟ مےٚ چھا شریعت پیغمبر اکرم بدلومُت؟ تِمن ہیوٚتُن یہِ آنکار، نیا آنکار۔ سُہ چھُ دیندار تریٖن فرد، تٔمۍ سٕنٛدۍ عزادار چھِ دیندار تریٖن فرد، ذمہٕ دار تریٖن نفر تہِ چھِ۔ لہذا اَتھ تھٲیِو زوٚن۔ وٕنکیٚس چھِ ہاسپٹلن منٛز تہِ، راتھ ٲسۍ مےٚ ڈسٹرکٹ ہاسپٹل بڈگام وٲتۍ فون کران، اَتہِ ٲس اگر کانٛہہ یَتھ بلایہِ منٛز مُبتلا چھُ گوٚمُت، تِہِنٛدۍ زانن وٲلۍ تِم نِیِو، اَتہِ چھِ یِمن ریہیبلِٹیشن سینٹر، اور نِیِو، تَتہِ کٔرِو، یا باقٕے جایَن ییٚتنَس ییٚتنَس آسہِ، یِمو سُہ کٔرِو ذِمہٕ دارانہٕ، ذِمہٕ دٲری نِبٲیِو۔ حضرت زہرا چھُ پگاہ جواب دیُن۔ سۄ رَٹہِ نہٕ اَسہِ تِمن چیٖزن پٮ۪ٹھ، یِمو سۭتۍ یِوان چھُ، سۄ رَٹہِ اَسہِ یِمن چیٖزن پٮ۪ٹھ۔ تُہۍ کِتھ کٔنۍ ٲسِو عزادٲری کران؟ تۄہہِ اوسوٕ بوے، ہمسایہِ، پِتُر بوے چرس چٮ۪وان۔ تُہۍ کِتھ کٔنۍ ٲسِو عزادٲری؟ تۄہہِ کیٛازِ کوٚروٕ نہٕ أمِس خٲطرٕ کانٛہہ تیُتھ اقدام؟ جنسی بے رویی چھِ بیٛاکھ، مالٮ۪ن ماجٮ۪ن۔ بحق سید الشہداء۔ کربلا چھُ عصمتُک درس دِوان۔ کربلا چھُ پردٕ دٲری ہُنٛد درس دِوان۔ کربلا چھُ عفتُک درس دِوان۔ اگر سٲنۍ عفت محفوظ آسہِ تہٕ کربلا مۄکلیو۔ اگر سون پردٕ محفوظ آسہِ تہٕ کربلا لگہِ نہٕ کِہیٖنۍ۔ کربلاہَس چھِ اہمیت، زینبس ییٚلہِ ژادر نِنۍ، سۄ تُلہِ خاک، سۄ ترٛایہِ قبرس۔ کربلٕچ خٲصیت چھِ یہِ۔ کربلاہَس منٛز چھُنہٕ سید الشہداء سٕنٛدِ طرفہٕ کُنہِ جایہِ دیٖنس زکھ واتان کینٛہہ، تہٕ عزادارن طرفہٕ گژھِ نہٕ کُنہِ جایہِ دیٖنس زکھ واتُن۔ نہ مستوراتو ذٔریعہٕ، نہ باقٕے ذٔریعہٕ۔ یِتھ کٔنۍ اَسہِ ییٚتہِ پٮ۪وان چھُ یہِ کرفیو نٲفِذ کرُن، یہِ گژھِ نہٕ اَسہِ۔ قطعاً گژھِ نہٕ اَسہِ۔ أسۍ گژھو شعوٗری لحاظ بالغ آسٕنۍ۔ اَسہِ کُس چھُ نیٚبرٕ پردٕ کرُن، اَسہِ کِتھ کٔنۍ چھُ پکُن، پردٕ کتھ چھِ وَنان، جناب زینب کبریٰ سلام اللہ علیہا کُس پردٕ کوٚر، أسۍ کتھ پردس چھِ آز ودان؟ آیا اَسہِ چھا حق تتھ پردس ودُن ییٚلہِ أسۍ پانہٕ بے پردٕ آسو؟ أسۍ آسو منظرِ عامس پٮ۪ٹھ۔ دِل چھِ کران جناب زینب کبریٰ۔ طعنہٕ چھِ دِوان یزیدس۔ وۄنۍ ژےٚ اوسُے نا غٲرت کینٛہہ، ژےٚ کٔڑتھٕکھ أسۍ کوچہِ بازرٕ، پرٛٮ۪تھ أکۍ شریٖفن، بد اِنسانن دیُت سون بُتھ۔ یہِ چھُ پیغام جناب زینب۔ تِمن یِم تٔمۍ سٕنٛز کنیزٕ چھِ دیٖندار عزادار، یِم چھِ سُہ چیٖز یِم یِتھ پٲٹھۍ چھِ۔ عزادار، نعوذ باللہ، ہیٚکہِ نہٕ بے دیٖن ٲسِتھ کینٛہہ، بے دیٖن ہیٚکہِ نہٕ عزادار ٲسِتھ۔ یِمن چھِنہٕ، یہِ گژھِ نہٕ سید ہادی اشرف 40 مہِ ییٚتنَس کرُن، ہادی رضاکار 200 نفر پتہٕ ترٛایہِ زنانہٕ تَلہٕ۔ نہ، یہِ گژھِ تۄہہِ آسُن گرس منٛز کوٚرمُت۔ ییٚتنَس گژھِ تُہنٛدِ تربیتٕچ نُمٲیش آسٕنۍ، نُمٲیش۔ ییٚتنَس گژھِ فخر آسُن، نہ تۄہہِ فلٲنۍ علاقہٕ پٮ۪ٹھ وٕچھِو تربیت کیٛاہ چھِ۔ وٕچھِو تہذیٖب کیٛاہ چھُ، وٕچھِو طریٖقہ کلام کیٛاہ چھُ۔ تُہۍ چھِو عزادار سید الشہداء اَکہِ علاقہٕ، تُہۍ چھِو پَنُن علاقہٕ رِپرٛزنٛٹ کران۔ تُہُنٛد نوحہ، تُہُنٛد وۄتھُن، تُہُنٛد وَدُن، تُہُنٛد اظہارِ عقیدت، یہِ گژھِ پٔزۍ پٲٹھۍ آسٕنۍ، یَتھ وَنہِ، یَتھ قبوٗل کَرِ سید الشہداء۔ کیٛازِ؟ أسۍ چھِ آمٕتۍ اربعینس منٛز اَمہِ خٲطرٕ، چوٗنٛکہِ أسۍ چھِ تٔمِس اِمام سٕنٛز زیارت آمٕتۍ کرنہٕ، ییٚمۍ جہالت تہٕ ضلالت اَسہِ منٛز کٔڑ۔ أسۍ کٔڑ ضلالت، کٔڑ اِنشاءاللہ۔ أسۍ چھِ تٔمۍ سٕنٛز آمٕتۍ، نتہٕ چھِ کران خۄداے صٲب۔ یُس یہِ زیارت کرو، کہِ پروردگارا، بہٕ چھُسے تٔمۍ سٕنٛز زیارت آمُت، ییٚمۍ جہالت کٔڑ، ضلالت کٔڑ، خوٗن پنُن دِتھ، بہٕ آسہٕ جٲہِل تہِ، گُمراہ تہِ، خۄدا وَنہِ مےٚ، ژٕ چھُکھ اِمام حُسینَس برونٛٹھ کَنہِ، مےٚ وَنان اَپُز۔ أسۍ کُس جواب؟ کربلا ذِمہٕ دٲری۔ یِتھ کٔنۍ استاد جواد مکی صٲب حفظہ اللہ فرماوان چھِ، کربلا ذِمہٕ دٲری، تشیع ذِمہٕ دٲری، یور آیِو ذِمہٕ دٲری، شانہٕ خٲلی مہٕ کٔرِو۔ اِمام حُسینَس ؤنِو، یا ابا عبداللہ، اَسہِ وَن أسۍ کَتھ لایق چھِ۔ ییٚلہِ أسۍ نَیہِ اربعین ژےٚ یِمو اِنشاءاللہ حرمس منٛز، أسۍ وَنو، یا ابا عبداللہ، یۄس پَرُس اربعینس پٮ۪ٹھ ژےٚ ذِمہٕ دٲری میٛانٮ۪ن شانن پٮ۪ٹھ ترٛٲوٕتھ، مےٚ وٲجا سۄ نکھٕ کِنہٕ نہ؟ بہٕ گژھٕ پنُن کِتاب ہٮ۪تھ گژھُن سید الشہداہس برونٛہہ۔ اِنشاءاللہ اِمام حُسین کرِ سٲنۍ زیارت قبوٗل۔ آمین۔ یہِ گژھِو تۄہہِ کانٛہہ عٲلمہ آسُن، کانٛہہ صاحبِ نظر گژھِو تۄہہِ آسُن، یُس تۄہہِ ؤنِو تۄہہِ کُس مقام چھُ۔ مےٚ ہِوِس أکِس ادنا طٲلبِ علمس اربعین بہتریٖن جاے کربلا، بہتریٖن جاے سمنٕچ۔ مگر شیعو بنوو ثقافت۔ دوٚپُکھ نہ، اربعین پرٛٮ۪تھ جایہِ۔ یہِ گژھِ آسُن لُکن سُہ 4 کرور، 5 کرور، 5 کرور چھِ۔ أسۍ چھِ 5 کرور۔ اَسہِ کیٛاہ چھُ اَتہِ؟ نہ، أسۍ ییٚتہِ نَس تہِ چھِ۔ ییٚلہِ یور یی، تَتہِ گژھِ وَنُن، یہِ گوٚو۔